مسلہ چھو افطار کرنے وز کیا سنت چھو کم سیت کرو افطار تو دعا کس پرو چنانچہ انس بن مالک رضی اللہ عنہ بیان کران کیان رسول اللہ صلی اللہ علیہ وسلم یفطر علی رتبات قبل ان یصلی نبی رحمت علیہ الصلوۃ والسلام مغربش نماز پرنے برو ادریو خزرو سیت کران افطار رتبات فإن لم تكن رتبات فعلى تمرات يدوين تمن ايس ادر خزر آسان ميسر تلیس کران حكيو خزر سوچ اردو بور چھو تمن اسا چھ خجور اصل میں چھ خجور ونان ادر خزر اس یس ہوک خزر چھ آسان تا چھن خجور ونان کیا تا چھن چھوارا چھوارا ہوک خزر فرماما چھ فإن لم تكن حسا حسوات مما يدوين نمائی ہوک خزر تی آسان ميسر آسان تلیس تریشی ہن کیا دام چوان امہ پتہ ہیکو دودھ جوس کن شربت وغیرہ جو بھی ہم کھاتے ہیں وہ کر سکتے ہیں اچھن پرواہ کیا یہ سنن نبی داؤد کتاب الصیام میں حدیث نمبر 2356 اور یہ حدیث صحیح البتہ مشہور چھ کہ انسان یتھی افطار چھ کران اک دعا چھ وان پوسٹرن تہ کیلنڈر پٹھ چھاپن تہ بیچ اک تہ وان فروغ دین لاؤڈ سپیکرن پٹھ خبرن مز ٹی ویز پٹھ ریڈیوز پٹھ دعا چھ وان پرن اللہم لک اسمت وعلی رزقک افطرت یہ دعا چھ وان پرن یہ زن حدیث سنن نبی داؤد کتاب الصیام اس کتاب نمبر 14 حدیث نمبر 2073 مزا یہ گس چال تھون یہ حدیث ضعیف ضعیف کیا گو ضعیف گو یہ چھ قابل اعتماد چھ کی نہ یہ چھن ثابت کی واقعی مز یہ دعا چھا کرمت رسول کریم صلی اللہ علیہ وسلم کنا اس مچھ ٹیکنیکل اکٹ مقصد ہون تہ یاد ضعیف حدیث چھ کی واریہ قسم اکسن ات مچھ اک قسم اسن تہ چھ سن مرسل مرسل کیا گو تو گس پتہ آسن یم وقت پیغمبر کریم علیہ الصلوۃ والسلام اس کانہ چیز فرماوان یہ اس نوٹ کران تم مسلمان تمن کیا ونان اس صحابہ ٹھیک چھا یہ سن چھ پائے صحابہ یتھوئی کانس انسان تم وقت ایمان کس حالتس مز پیغمبر کریم علیہ الصلوۃ والسلام وچ تمو تہن صحبت کر اختیار پتہ گزریو سہ اسلام سی پیٹھ تمس چھ ونان اس صحابی کیا اس تم یمو اسلام قبول وڑ کور پت گئی مرتد تم سنو صحابی نہ ابو جہل اس تم تم وچ پیغمبر صاحب سچ صحابی نہ گو ایمان کس حالت میں وچن بی اسلام کس حالت میں درا یم دنیا کو صحابی یتھے بن سن کا ہجری میں پیغمبر کریم علیہ الصلوۃ والسلام انتقال کور ام پتیم صحابہ چ یمو لوکو ون صحابہ وچ ایمان کس حالت میں اسلام سے مزرا نبر انے انتقال کورک اور تمو کر پور پنی زندگی میں اتباع تمن چھ اس ونان تابعین ٹھیک چھا ون یمو تم وچ تمن کیا چھ ونان تابع تابعین یا تابع الاتباع یم تر تھزو تو یاد ون کر بو تو سوال اگر تابعی ونی سود کہ قال رسول اللہ صلی اللہ علیہ تمو اس کور یت پٹھ یہ چھ سود بس ہن چھ گڑبڑ کیا ز کہ تابعی ہکی ڈائریکٹ ونی تن امس کو اس اسن مز صحابی یل تابعی چھ ٹیکنیکل ٹرم یل تابعی ونی سود پیغمبر سو کور یت پٹھن گو اس چھ مز انقطاع چھ پھٹان اچھ مز صحابی سند ناؤ کہین چین چھ پھٹان سنت چھ پھٹان ات چھ اس ونان یہ سا چھ مرسل روایت اور مرسل چھ آسان ضعیفش قسم اور یہ چھ قابل عمل آسان گو یہ چھ یہ کہ مے کورن خوش تہ یہ دعا پر چھ ضعیف ایسا نہیں ہے یہ چھ محدثین ونان ات پٹھ چھ دلیل اور ات حدیثس مز راوی چھ تم چھ نام معاذ بن زہرہ یہ چھ مجہول شخص ام چھ نبی سن زمان لوگمت کہین چھ یہ ونان کیا یہ چھ ونان ان نبی صلی اللہ علیہ وسلم از کیا نائز افطر پیغمبر صاحب یم زن افطار کران اس تم اس پر اللہ ملک سمت والا رزقہ افطر تو تا کتے ون چھ تا کم صحابی سے بوز چھ تو یہ مجہول ہے یہ سکا راوی بھی نہیں ہے اس کو ابن حبان نے صرف صحیح کہا ہے بلکہ امام النووی رحمہ اللہ تعالی شہادت شست ہجری میں فوت سدان تم تے دبان ورواہ ابو داؤد عن معاذ بن زہرہ عن النبی صلی اللہ علیہ وسلم مرسلا یس ہسا ابو داؤد نے روایت نقل چھ کرمس کاپی چھ کرمس معاذ بن زہرہ نش سو چھ ونان نبی صلی اللہ علیہ وسلم کو رت پڑھنے یس چھ مرسل روایت حافظ ابن حجر عسقلانی رحمہ اللہ 852 ہجری میں فوت سن تم تہ ونان وہ ہوا مرسل یس چھ مرسل گو یہ دعا پرن چھ ثابت کین اس لیے یہ دعا چھ پرن کی طریقہ کیا چھ ون انسان چھ برون کن تریش اس دود اس خضر اس جو بھی ہے یہ پر بسم اللہ ام پتن پر دعا اس ون ام گروٹ یم ہدی چھ سنن نبی داؤد کتاب الصیام کتاب نمبر 14 حدیث نمبر 2357 ذهب الظمأ وابتلت العروق وثبت الاجر ان شاء الله یعنی تریش اس تو میں رگ گیم تر بیے اجر تو گو مکمل ان شاء الله
یہ حدیث چھ حسن درجک حدیث یعنی چھ صحیح سمجھ چھ تران کیا پرو اس ور کرو بسم اللہ کی چیز کھمو چمو ام پرو ذهب الظما وبتلت العروق وثبت الاجر ان شاء الله چونکہ ہا حدیث اس ضعیف سفر کرو نہ عمل کی مگر سو روایت کم از کم موجود مگر بیا اخر روایت بیا اخر پانے سو دعا چھ بنان سو چھ جھوٹ اللهم لك صمت وبك امنت وعليك توكلت وعلى رزقك افطرت شنو ضعیف حدیث کہن چھن پائی کت یہ کہ اون تو کت بنو یہ کہیں پر بھی درج نہیں اس لیے تو گوس نہ ات کن گسن کہ پھلن کتاب میں لکھت پھلن میقات پر اس لکھت پھلن مفتی صاحب مول سا اچھ کلمہ پرمت محمد عربی صلی اللہ علیہ وسلم سن یس تمن نے ثابت چیز اس کرو تی یس نے ثابت اس اس کرن پر عمل اور جب صحیح حدیث موجود ہے اپ کے سامنے اپ کو ضعیف عمل کرنے کی کیوں ضرورت ہے Hey there. Subscribe to my channel and also press this bell icon so you never miss any new updates, cause whenever we upload new video you will get a notification on your phone.